بہٕ چھُس تِمن بندن آلو کران، یِمو پننِس، کیٛاہ چھِ وَنان، گۄنہن منٛز پننِس پانس درٛو دیُت۔ کمن چھُ آلو کران؟ کینٛہہ، مےٚ چھُنہٕ تگان وَنُن، ژٕ سمجھ تہٕ۔ کٔمِس کران آلو؟ أتی وَنان، دَپ، پرواے نہ چھُنہٕ میانہِ بندہ، لا تقنطوا من رحمة۔ وۄنۍ یور جمعہ کِس ساتہِ حسنس پٮ۪ٹھ ترٛےٚ دِم آلو۔ ژےٚ چھُیا، کیٛاہ چھِ وَنان، گۄنہو سۭتۍ چھُیا ژےٚ کمبر پھُٹمُت؟ ژےٚ چھُیا مُصیٖبتو نال وولمُت؟ ہتا بہٕ چھُس نا چون خۄدا۔ ہتا مےٚ ووٚنمَے، بہٕ چھُسَے، ژےٚ کوٚرمَے آلو، دوٚپمَے، کیٛاہ چھِ وَنان، بہٕ کَرَے مغفرت۔ یہِ گوس بہٕ تہٕ نبیَن کیٛاہ فرموو؟ دوٚپنَس، شفاعتی لأہل الکبائر من امتی، میانہِ اُمتٕکۍ، میانہِ شفاعتٕکۍ حقدار میانہِ اُمتٕکۍ۔ تِم تہِ، سُہ تہِ ژھانٛڈان، رحمتن للعالمین ژھانٛڈان گۄناہ گارن، خۄدا تہِ ژھانٛڈان۔ سُہ چھُنہٕ حظ عالمٕے تہِ؟ آ گۄناہ گارو، تُلا یہِ روے تُل مےٚ کُنتھ۔ ہتا اتھ رویس کیٛاہ چھُے گوٚمُت؟ ہتا بٕتھِس ہا چھُے گوٚمُت زردیار پھیوٗرمُت۔ ہتا ژٕ کیٛاہ چھُکھ اتھ بٕتھِس، کیٛاہ چھِ وَنان، بٕتھِس تھاوان پردٕ؟ ہتا لوٗکھ چھِ یا تانہٕ تہٕ پامہٕ دِوان، چھِ زردیومُت بُتھ۔ ہے تُلا یہِ زردیومُت بُتھ تُل تہٕ مےٚ کُن۔ ہتا میانہِ پننہِ عظمتُک قسم، مےٚ نا جنتہٕ کٮ۪ن پوشن ہُنٛد رنگ تیوٗت پسند، یوٗت امہِ چانہِ بٕتھِچہِ زردیار چھُم پسند۔ یہِ چھُ یا گۄنہو کوٚرمُت؟ ژےٚ کیٛاہ پرواے؟ یہِ چھُ یا مُصیٖبتو کوٚرمُت؟ ہتا ژےٚ کیٛاہ پرواے؟ ہتا یہِ چھُ یا بٮ۪ماریو کوٚرمُت؟ ہتا یہِ چھُ یا قرضن کوٚرمُت؟ ہتا قرضہٕ کہِ لرزٕ چھُکھا پریشان؟ ہتا یہِ چھِ یا کوٗر بالٮ۪ن گٔمٕتۍ، مٲنٛزِ نَم ہٮ۪تھ چھے پیاران، وُنہِ چھُے نہٕ گژھان سٮ۪دان۔ ہتا یہِ چھِ یا دُشمنو تانہٕ تہٕ پامہٕ دِتمٕتۍ۔ ہتا سیرٕ تہٕ جادیو سۭتۍ چھُکھا روٚٹمُت؟ آ گۄناہ گارو، لا، آز ہا چھُ مغفرتُک ٲخٕر جمعہ۔ ہتا مےٚ کٔمِس کیُتھ مغفرت؟ مےٚ ہا چھُ ژےٚ کیُتھ مغفرت۔ مےٚ ہا پننہِ عظمتُک قسم، اگر ہا ژٕ مےٚ وٕنکیٚنَس سیٚدِ دِلہٕ کہِ ژکہِ آلو دِتھ سٲری ترٛٲوِتھ، مےٚ ہا پننہِ عظمتُک قسم، بہٕ ہا ژھٕنَے تمام پریشانیو تلہٕ کَرَتھ آزاد، مُصیٖبت تلہٕ کَرَکھ آزاد، قرضہٕ تلہٕ کَرَتھ آزاد، بیکٲری طرفہٕ کَرَکھ آزاد۔ پریشان چھُکھا عیالہٕ سۭتۍ، سُہ، تِم پریشٲنی تہِ ہا کَرَے دوٗر، ہتا قرضس تہِ ہا کَرَے نکھٕ ووٚتھ، ہتا کورِ ہا کَرَے سوزِ سامان، ہتا ژےٚ چھُ یا تمنا مےٚ تہِ گوٚژھ کۄچھِ منٛز آسُن، ہتا ژےٚ کیٛاہ سوزَے اولاد؟ ہتا میانہِ بندا، ترٛا مےٚ تُل تہٕ آز تُل تہٕ ساروی دِتۍ یا دَکہٕ۔ وۄنۍ آکھا جُمعس پٮ۪ٹھ مےٚ نِش۔ یا اللہ، بہٕ کِتھ پٲٹھۍ تُلے یہِ پنُن روے سیاہ بُتھ، کِتھ پٲٹھۍ تُلے بہٕ توٚت؟ بہٕ چھُس ژاپنہٕ آمُت، دُشمنو چھَم لتہٕ مۄنٛڈ کٔرمٕژ۔ یِمو یہوٗدِ نصرانیو چھَم، کیٛاہ چھِ وَنان، کانٛپنومُت چھُس۔ معصوٗم بچن تانٮ۪تھ چھِ گردن تھوٚد تُلان، تِمن چھِ ترٛیشہِ کریشہِ کَن سُہ معصوٗم خوٗن چھُ پٮ۪وان۔ یا اللہ، وۄنۍ چھُس اَتھ ژھیٚکِتھ آمُت، تمام دروازن بنٛد کٔرِتھ چھُس بہٕ آمُت آز چٲنِس دربارس منٛز۔ عرشہِ والہِ، ییٚلہِ آز تہِ مےٚ ژٕ دَکَے دِکھ، ژٕ وَن تہٕ مےٚ کُس چھُ ژےٚ وَرٲے؟ بہٕ کٔمِس منٛگَے ژےٚ وَرٲے؟ مےٚ کُس دِیہِ ژےٚ وَرٲے؟ مےٚ چھِ شُرۍ تہِ گَرِ پیاران، مےٚ چھِ گَرِکۍ تہِ پیاران۔ مےٚ دوٚپمَس، ٹھٔہر، گۄڈٕ چھِ یِم ژور چیٖز، بہٕ کَرو یَتھ خریٖدٲری۔ یا اللہ، نیستیو، حاجتو، عذرو، گۄناہ وردم۔ یِم چھِم تِم ژور چیٖز، ژےٚ وَرٲے ہیٚکہِ نہٕ اَتھ خریٖدٲری کٔرِتھ۔ وۄنۍ حظ چھِ رمضانُک وُہِم، وۄنۍ حظ چھِ رمضانُک، بہٕ چھُسَے زارٕ پارٕ کران، بَڑٮ۪ن بَڑٮ۪ن مغفرت کرُن، یہِ کُس مسلہٕ چھُ؟ مسلہٕ چھُ اَسہِ کر تہٕ مغفرت۔ آز کر تہٕ ہمو تہٕ غمو تل آز سانٮ۪ن گۄنہن مغفرت، سانٮ۪ن گۄنہن مغفرت، سٲنۍ ہم تہٕ غم کاس، سختین آسان، مصیبتو نِش نجات، پریشٲنیو نِش نجات، بیکٲری نِش نجات، قرضہٕ نِش نجات، مرضہٕ نِش نجات۔ یا اللہ، پریشٲنیو نِش نجات، بٲطل کرُن نیست، بٲطل کرُن نیست نابود۔ مُسلمانن کر فتح و نصرت، مُسلمانن کر اتحاد، مُسلمانن کر اتفاق۔ دوٚپُن، مےٚ رٔٹۍ یِم ژور چیٖز، بہٕ ہا چھُس اَتھ خریٖدار، بیٚیہِ نہ چھُے نہٕ کانٛہہ، وَلہٕ دِمَے ہا بہٕ۔ مگر یہِ وَن تہٕ مےٚ، پَرُس تہِ اوسُس نہ شبِ قدرِ منٛز۔ یا اللہ، بہٕ چھُس دَپان، بہٕ کِتھ پٲٹھۍ یِمہٕ ہا یور؟ ٲخٕر جُمعُک دۄہ چھُم آسَے، ماہِ رمضانَس منٛز آسَے۔ یا اللہ، تِم پھٕٹرٲیِم نا تِم توبہٕ، مےٚ کَتہِ روٗدُس پَتہٕ توبَس پٮ۪ٹھ؟ بازا، بازا، رنج ہستی باز آ۔ آ گۄناہ گارو، بُلاو واپس۔ کٲنٛسہِ روٚٹُکھ نا؟ یا اللہ، پَرُس تہِ کوٚرُم نا توبہٕ، مےٚ کوٚرا کَم توبہٕ؟ قرآن تہٕ پھٕٹراوان اوسُس، کران۔ اللہ تعالیٰ چھُ فرمان، باز آ، باز آ، رنج ہستی باز آ۔ بُلاو واپس، مےٚ آو دروازٕ ترٛوومُت یَلہٕ، بانگ بوٗز نا ژےٚ، حی علی الصلاۃ تہٕ حی علی الفلاح، بیٚیہِ مےٚ کامیٲبی، مےٚ مونمٕے نا۔ درگہہِ ما، درگہہِ ناامیدی نیست۔ تۄہہِ میٲنۍ دربار نا چھَنہٕ سۄ دربار، مےٚ کیٛاہ ووٚن کٲنٛسہِ نہ بہٕ دِمَے نہٕ۔ تہٕ میٲنۍ نبیَن تہِ ووٚن نہٕ کٲنٛسہِ لا۔ تہٕ بہٕ کِتھ پٲٹھۍ کَڑَتھ ژٕ پننہِ دربارٕ منٛز خٲلی؟ مےٚ چھُ دۄہَس آسان دروازٕ یَلَے، پانٛژَن وقتَن چھِ آلو کَران، ژٕ یِکھ نا تہٕ بہٕ دِمہَے۔ ژٕ یِکھ نا؟ ژٕ چھُکھ نہٕ یِوٲنی۔ وۄنۍ دوٚپُم، یا اللہ، کم توبہٕ کٔرۍ تہٕ تم کم پھٕٹرٲے، کم پھٕٹرٲیا مےٚ؟ صد بار اگر توبہٕ شکن تہٕ باز آ۔ یا اللہ، پٔتمہِ ؤری گٔیے کتھٕے، اوترٕ شبِ براتس منٛز تہِ کوٚرُم توبہٕ۔ اللہ تعالیٰ چھُ دپان، ہتا میانہِ بندا، توتہِ کیٛاہ گوٚو؟ اگر لچھِ لٹہِ ژےٚ توبہٕ کٔرِتھ تہٕ تمہِ پتہٕ پھٕٹرووُتھ خریٖدار بہٕ۔ دعا ٲسۍ منٛگان حضرت رسول اکرم، سُے دعا منٛگ، مُسلمان چھِ چۄنٛگریمٕتۍ وٕنکیٚنس۔ کیٛاہ دعا ٲسۍ منٛگان، اَتھ چھُ وقت تہِ تام۔ یا احد من لا احد لہ۔ گۄڈٕ ترٛاوُکھ سٲری ژھٕن دِلہٕ منٛز کٔڑِتھ۔ یا احد من لا احد لہ۔ کرٹیکل پوزیشن ٲس صحابہٕ صٲبن۔ تہٕ تِمنٕے تَتھ مُصیٖبتن منٛز درٛاے زبانہِ مبارکس منٛز یہِ دعا۔ آ کسا منٛدچھان چھُکھ آلو دِنس۔ اگر أکِس آلو دِکھ، تیٚلہِ چھُے نہٕ کٲنٛسہِ زارٕ پارس گژھُن۔ ایک سجدہ جسے تو گھنا سمجھتا، ہزار سجدوں سے دیتا ہے۔ یا احد، آسہِ نا کانٛہہ دِل پھُٹمُت، آسہِ نا کانٛہہ پریشان حالا، آسہِ نا کانٛہہ کورِ مولا، آسہِ نا کانٛہہ بے بسا، آسہِ نا کانٛہہ بے کسا، آسہِ نا کانٛہہ دکہٕ زدا، آسہِ نا کانٛہہ وقتس لاریومُت۔ دوٚپُس، یا احد من لا احد لہ۔ آ کسا، تُہنٛدِ کسا، یس نہٕ ژےٚ ورٲے کسٕے چھُ۔ تۄہہِ ما آسیو کانٛہہ؟ یا سند من لا سند لہ۔ آ ڈکھا، تُہنٛدِ ڈکھا، یس نہٕ ژےٚ ورٲے ڈکھٕے چھُ۔ بڑٕ ژھیوٚن چھُ، ڈکہٕ زد چھُس آمُت ژےٚ نِش۔ وۄنۍ دوٚپمو، وۄنۍ کیٛاہ گژھی؟ ہیٚچھناوان محمد مصطفیٰ۔ انقطع الرجا الا منک۔ یا اللہ، تمام برٛٲنٛژن گٔیم چھلہٕ۔ وۄنۍ آس یتھ، کیٛاہ چھِ ونان، مغفرتہٕ کِس جمعس اندر، وۄنۍ روٗزٕم چٲنی وۄمید، بہٕ یِمہٕ تہٕ بہٕ منٛگے تہٕ ژٕ دِکھ۔ زارٕ پارسے کران، اتھٕ دٲرِتھ کٔڑِو سٲری اتھٕ۔ نجنا مما انا فیہ۔ از کر تہٕ ہمو تہٕ غمو تل آزاد، مصیبتو تل آزاد، بیماریو تل آزاد، قرضہٕ تل آزاد، کورِ والٮ۪ن ہٕنٛدۍ غمن آزاد، ساروی غمو تل آزاد، دُنیہکیو غمو تل آزاد، مرنہٕ پتہٕ کیو غمو تل آزاد۔ پنٕنۍ رضا کر نصیب، پنٕنۍ رضا کر نصیب۔ سون نبی تھاو اَسہِ نِش خۄش۔